السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَدٕ ٹھیٖک پٲٹھۍ۔ ژٕ چھُکھا ٹھیٖک؟ آ، شُکُر خۄدایَس اچھا، کُن۔ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس پۄپھِ ہِنٛدِ۔ پۄپھِ ہِنٛدِ اوسکھا؟ اچھا۔ بیٚیہِ کیٛاہ چھِس وَنان، بیٚیہِ چھُوا باقٕے سٲری ٹھیٖک؟ شُکُر خۄدایَس کُن۔ اچھا، تہٕ کیٛاہ چھِس وَنان، مےٚ بوٗز ژےٚ چھُے سُہ پیٚتٕر آمُت۔ مےٚ نہ سا چھِنہٕ پَتہ، بہٕ اوسُس پۄپھِ ہِنٛدِ۔ اوٚتام اوس وَنان مےٚ نفر اَکھ، دَپان سُہ چھُ گوٚمُت راتھ یِہُنٛد۔ مےٚ چھِنہٕ پَتہ کینٛہہ، بہٕ اوسُس پۄپھِ ہُنٛد۔ وَلہٕ پَکو تیٚلہِ یِکوَٹَے چایہِ پَک سا تیٚلہِ، پَکو یِکوَٹَے۔ تیٚلہِ کَرو کَتھا۔ پَک، وۄنۍ کَرو کَتھا۔ پَک۔ السلام علیکم۔ وعلیکم السلام، شبیر، ٹھیٖک چھُکھا؟ شُکُر خۄدایَس کُن۔ ٹھیٖک چھُکھ؟ ٹھیٖک۔ السلام علیکم ورحمۃ اللہ۔ ہے، صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ؟ ژٕ کَتہِ اوسُکھ شبیر؟ بہٕ اوسُس ییٚتہِ پۄپھِ۔ پۄپھِ؟ ژےٚ گٔے آز زٕ ترٛےٚ دۄہ توٗرۍ، ژےٚ پوٚژھ چھُے آمُت گَرِ۔ کُس پوٚژھ؟ ژےٚ چھُے آمُت پیٚتٕر گَرِ۔ پیٚتٕر آو؟ اَدٕ کیٛاہ؟ مےٚ نہ اوس نہٕ پَتہٕ، بہٕ چھُس وۄنۍ گَرِ کُنُے۔ آ، گژھ، گژھ جلدی، سُہ چھُے آمُت تہٕ بہٕ وَنَے ژےٚ کَتھ کَتھ صاف۔ وَنو۔ اگر ژٕ میون مانَکھ، گژھ تٔمۍ سٕے پیٚترَس سۭتۍ گَرٕ۔ آ، ژٕ کیٛاہ وَنان؟ اَدٕ کیٛاہ، گژھ تٔمۍ سٕے پیٚترَس سۭتۍ گَرٕ، وٕنکٮ۪س چھِ تَتہِ تہِ پراپرٹی کِنہٕ حظ بٲے جان؟ ہے، صحیح حظ۔ تَتہِ چھَس پَنٕنۍ پراپرٹی وٕنکٮ۪س، اگر گژھکھ گَرٕ، تَتھ تھاوَکھ رٲچھ۔ اَہنُو، بوے ووے تہِ چھُے نہٕ بیٚیہِ کٕہٕنۍ، مول تہِ چھُے ژوٚلمُت نٮ۪بر تَمے دۄہ ییٚلہِ زامُت چھُ۔ أمِس بِچارَس چھِ واریاہ بے قدری۔ مےٚ چھِ پھیران أمۍ سُنٛد۔ ژٕ چھُکھ حظ مےٚ وَنان؟ أسۍ تہِ چھِ بَچہٕ وٲلۍ یار، أمِس بَچَس، تٔمِس مٲلِس ماجہِ گوٚو نا تَمہِ ساتہٕ احساس، یہِ ژھُنُکھ بِچارٕ دِتھ مۄنٛگتہٕ۔ ژٕ گژھ پیٚترَسٕے سۭتۍ بہتر۔ مےٚ چھِ پھیران چون زبردست۔ مےٚ چھِ أمۍ سٕنٛز، مےٚ چھِ پَے، بہٕ ہمساے چھَس، مےٚ چھِ پَے۔ ہے، تۄہہِ کیٛاہ وَنان؟ بہٕ روشنَس بابَن تہٕ ہُمِس سۭتۍ کَتھ گژھِ؟ مےٚ حظ چھِ پَے ژٕ روشنَکھ مٲلۍ، یہِ آسہِ صحیح کَتھ، مگر بوز، بے قدری چھِ یا کَران کِنہٕ کِہیٖنۍ نہٕ؟ ژےٚ چھِ یا وٕنکٮ۪س پَرنٕچ ایج کِنہٕ ژےٚ چھِ مٔزوٗرۍ کَرنٕچ ایج؟ پَرنٕچ ایج، آ۔ بَس تی ٲسۍ وَنان۔ ژٕ چھُکھ کٕم پَل چھِ تُلناوان، کُس بے قدری چھِ کَران؟ ہے، مگر روشنَس نا پَتہٕ نٕے۔ اَہَن، روشنَکھ ہتا وٕچھی بہٕ زاس تہٕ دیُتُن منٛگتہٕ۔ وٕچھی پانَس تام، پیٚتٕر چھُے آمُت بِچار گَرٕ، تٔمِس ہٲومَے مے وَتھ تُہُنٛد۔ وٕچھی آمُت سُہ گَرٕ، وٕچھی پَنٕنۍ مرضی، گژھ تہٕ یا نہٕ گژھ تہٕ۔ بہٕ درٛاس۔ اَدٕ بہٕ نیرٕ تیٚلہِ۔ اَدٕ، اَدٕ نیر، اَدٕ نیر۔ نہ نِمو یہِ بَچَے تہٕ نہٕ کِہیٖنۍ۔ بہٕ کیٛاہ سا چھُس ییٚتہِ، بہتر چھُ کَرُن أمۍ سٕے نفرَس فون یُس راتھ اوس ییٚتہِ تہٕ بہٕ وٕچھِ ہا کیٛاہ دٔلیٖل کٔر أمۍ۔ یِمو ما ژھُن بَچَے فرار کٔرِتھ۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ، کٕم حظ چھِو؟ بہٕ حظ چھُس یِہوٚے ییٚمِس شبیٖر صٲبُن پیٚتٕر۔ کیٛاہ حظ جِناب؟ یِمو تھوٚوُس بہٕ راتھ ییٚتہِ پرٛارُن تہٕ نہ چھُ بَچَے کُنہِ سۭتۍ، غٲبٕے چھُ گوٚمُت، سُہ نَے اوٚنُے نہٕ یِمو۔ نہ، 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 ییٚکیٛاہ بہٕ چھُس اوٗرۍ پَکان، شبیٖر صٲب وٕچھ مےٚ، شبیٖر صٲبَس سۭتۍ چھُ بیٛاکھ سُہ نفرا تہٕ تِم چھِ اوٗرۍ کھَسان تُہُنٛدُے کُن، تٔمِس ووٚنُے مےٚ۔ تَلہٕ حظ وَل تیٚلہِ جلدی، مےٚ گژھِ نا ژیر پَتہٕ، بہٕ وٕچھان یِمو ما ژھُن بَچَے فرار کٔرِتھ۔ ہے، نہ سا، نہ سا، تِژھ چھَنہٕ کَتھ۔ بہٕ کیٛاہ سا کَرٕ ییٚمِس بیٚنہِ فون، بہٕ دَپَس یہِ لٔڑکہٕ رٔٹۍزٮ۪ن تام أتھی، یوٚتام یہِ پیٚتٕر ژَلہِ حظ گَرٕ۔ أمۍ تہِ تُج مَچھِ، وۄنۍ گژھِ ہے گَرَے۔ ٹیون پانے کے لیے سٹار اور 9 دبائیں اور ونک میوزک ایپ انسٹال کریں۔ ہیلو۔ ہیلو۔ آ، ٹھیٖکٕے چھُوا، اَصٕل پٲٹھۍ ہے؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ، تُہۍ چھِوا ٹھیٖک؟ شُکُر رۄبَس کُن۔ یہِ چھا أتی؟ کُس؟ ہے، یہِ چھا شبیٖر أتی؟ نہ، سۄ گٔے گَرٕ۔ ہے، مےٚ دوٚپ أتی ما آسہِ، توتہِ رَٹکھ دۄن ترٛٮ۪ن دۄہَن أتی۔ سۄ گٔے صُبحٲے گَرٕ، کُس تام لٔڑکہٕ اوسُس آمُت۔ اچھا، اچھا، مےٚ دوٚپ أتی ما چھُ۔ تہٕ ییٚمِس اوس نا پیٚتٕر آمُت، مےٚ دوٚپ تام روزِ أتی دۄن ترٛٮ۪ن دۄہَن تہٕ یوٚتام یہِ ژَلٮ۪س گَرٕ۔ آمُت چھا سُہ بٕڈٕ بَلاے؟ اَدٕ کیٛاہ؟ کیٛاہ حظ چھُکھ وَنان؟ بہٕ کیٛاہ وَنَے وۄنۍ، بَلاے چھُس۔ اَدٕ سُہ آسہِ گَرٕ نظرِ ووتمُت، سُہ ہا درٛایو صُبحٲے۔ تھاو وۄنۍ یورٕ ما آسہِ پَکان سُہ، ژَٹ ژٕ فون۔ شبیر صٲب، وۄنۍ ہسا نیرے بہٕ۔ ہے، نہ سا، أسۍ حظ چھِ وُنہِ ییٚتھۍ پٮ۪ٹھٕے، وۄنۍ اَژو اَندَر چاے کَپ اَکھ چٮ۪مو۔ اچھا، پَکہٕ تیٚلہِ دِمو نظرا، پَکھ۔ وَل سا۔ ہے، کٕم چھِو؟ بابا، ٹھیٖک حظ؟ اَصٕل پٲٹھۍ چھُکھا، ٹھیٖک پٲٹھۍ حظ؟ بیٚیہِ پَتھ حظ۔ السلام علیکم۔ وعلیکم۔ بشار صٲب، ٹھیٖک چھِو؟ ٹھیٖک چھُ، اَصٕل پٲٹھۍ حظ؟ ہے، ژےٚ وَنیٛامَے مےٚ راتھ وَتھ بیٚیہِ گٲنٛٹہٕ کھنٛڈ تام، پَتہٕ ژوٚلُکھ ژٕ اَپٲرۍ۔ ہے نہ، بہٕ اوسُے آورُے تھوڑا، آوریر ہسا گٔے کِہیٖنۍ۔ اچھا۔ اَوَے۔ ژےٚ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ مےٚ أمِس کَریٛاو ٲدۍ أمِس فون تہِ۔ گاڑی نہ بَنے نا۔ تہٕ گاڑِ کیٛاہ اوسُے وۄنۍ کَرُن؟ سُلی پَہَن نیرِ ہے تَتہِ۔ تٔمِس وَنیٛام یہِ سوزُن سُلی پَہَنَتھ۔ سُلی درٛاس گاڑِ بَنے۔ یا اوسُے آمُت پیٚتٕر۔ کُس پیٚتٕر؟ چون ہا یُس اَصلی پیٚتٕر چھُے نا ژےٚ۔ بہٕ ہا چون اولاد، مےٚ کُس پیٚتٕر؟ ہتا گوٚبریا، کیٛاہ وَنَے بہٕ ژےٚ؟ مےٚ نا اوس نہٕ گۄڈٕ اولادٕے، آز وَنَے نا بہٕ پوٚزُے۔ پَتہٕ گوٚوُس بہٕ یِتھَے کٔنۍ، اوسُس بہٕ اوٗرۍ ہسپتالَس منٛز، تَتہِ سَمکھیٛاو مےٚ نفرا، تِمَن زایے زٕ بَچہٕ۔ پَتہٕ ہیوٚتمَکھ مےٚ تِمَن۔ تَتہِ نَس راے خۄدا، مےٚ دوٚپمَس، وۄنۍ دِیِو مےٚ راے خۄدا یہِ بَچہِ، کیٛازِ مےٚ چھُنہٕ سہارا کِہیٖنۍ پَتھ کُن۔ تہٕ پَتہٕ ہیوٚتمَکھ مےٚ ژٕ تٔمِس منٛگتہٕ۔ کٲشِر پٲٹھۍ ہیوٚتمَکھ مےٚ منٛگتہٕ۔ وۄنۍ اوس آمُت پیٚتٕر چون، سُہ چھُ اَندَر بِہِتھ کَمرَس منٛز۔ مےٚ دوٚپ، تٔمِس سۭتۍ کَرَکھ مُلاقات۔ تی ہسا اوسُس بہٕ تہِ وَتہِ اوسُس بہٕ تی وَنان، بوز۔ أمِس آو آز یہِ پیٚتٕر، مِثال 10 وٕہٕرۍ آسہِ پیٚتٕر۔ آسہٕ سُہ کَمہِ موٗجوٗب آو؟ یہِ چھُ مےٚ پوٗرٕ پَے، سُہ آو اَمہِ موٗجوٗب کہِ یہِ نی، سُہ نی ییٚمِس گَرٕ، کیٛاہ نِیَس؟ گَرٕ۔ أمِس چھِ مِثال تَتہِ زٔمیٖنَس 20 کنال آسنَس۔ کاغذَن کَرٮ۪س پنٛنہِ ناوٕ، سُہ نِیَس بیٚیہِ کٔرِتھ، نہٕ روزِ یہِ گَرُک تہٕ نہٕ روزِ یہِ گامُک۔ تی اوسُس بہٕ تہِ وَنان، دوٚپمَس، مٲلِس سۭتۍ روز۔ اَدٕ کٲم تہِ چھِ پٮ۪وان، ہُہ تہِ چھِ پٮ۪وان، یہِ تہِ چھِ پٮ۪وان، مگر مٲلسٕے سۭتۍ روز۔ تہٕ وَتھ تیٚلہِ دِمو نظر أمِس کُنَتھ تہِ تہٕ وَتھ۔ بیٚیہِ چھِ پوٚژھ کُس تام چھِ ژھانٛڈان أنٛدرَس۔ اچھا، اچھا۔ وَلہٕ تٔمِس سۭتۍ تہِ کَرو أسۍ مُلاقات۔ وعلیکُم السلام۔ تُہۍ ٲسِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ؟ السلام علیکُم۔ وعلیکُم السلام۔ یہِ گوٚو شبیٖر صٲب، وٲے وٲے۔ یہِ گوٚو تُہُنٛد شبیٖر صٲب حظ۔ وعلیکُم السلام۔ گوٚبُر، ژٕ چھُکھا ٹھیٖک؟ اَہَن حظ، ٹھیٖک۔ ہے، ووٚنمَے زُو پَنُن، ژےٚ گٔے مےٚ پرٛاران، راتہٕ پٮ۪ٹھ اوسُس بہٕ ییٚتی پرٛاران۔ ژٕ کَتہِ اوسُکھ؟ بہٕ حظ اوسُس پَپہِ ہِنٛدۍ۔ اچھا، بیٚہہ پَتھر گوٚبُر۔ ژٕ اوسکھا بیٚیہِ ٹھیٖک؟ اَہَن حظ۔ یہِ چھا مول رَچھان وَچھان اَصٕل پٲٹھۍ؟ اَہَن حظ، ٹھیٖک حظ چھُ رَچھان۔ پَران چھُکھا؟ اَہَن حظ۔ اچھا، بیٚیہِ چھا رَچھان ٹھیٖک پٲٹھۍ؟ اَہَن حظ۔ وایان وایان ما؟ نہ حظ۔ پَران چھُکھا ٹھیٖک پٲٹھۍ؟ اَہَن حظ۔ تَلہٕ حظ، أمِس بشارت صٲبَس کٔرِو نا آلو، کَتھِ رَژھا کَرو أمِس سۭتۍ۔ بشارت صٲب۔ بشارت صٲب۔ پَکان پَکان چھُس۔ وَلہٕ حظ، وَلہٕ حظ، یہِ حظ چھِ ژھانٛڈان انکل جی۔ جناب گوٚبُر، ژٕ اوسکھا پَران چھُکھا ٹھیٖک پٲٹھۍ؟ اَہَن حظ، پَران حظ چھُس۔ اَدٕ حظ، اَدٕ حظ۔ بشارت صٲب۔ وَن حظ، وَن حظ۔ شبیٖر صٲب تہِ ووت۔ اَہَن حظ، آ۔ أمِس سۭتۍ کٔر مےٚ کَتھ، چٲنۍ نیک نٲمی اوس نہ، مےٚ دوٚپ، ژٕ دَپَکھ خبر یِمو ما تھوٚو ژوٗرِ تہٕ تَمی موٗجوٗب۔ نہ، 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 أمۍ مےٚ کوٚر سُہ پٮ۪ٹھ بیٚنہِ فون زٕ ژور۔ مےٚ دوٚپمَس، ہے، سوزان جلدی۔ بہٕ اوسُس أمِس گٲڑۍ بَنیمٕژ، تَوَے اوسُس لوٚگمُت ٹایم تھوڑا۔ اچھا، اچھا، وۄنۍ ووت شبیٖر صٲب تہٕ دوٚپُن، یہِ ہسا چھُ مےٚ رَچھان تہِ ٹھیٖک پٲٹھۍ، پَرناوان تہِ چھُم اَصٕل پٲٹھۍ رَچھان۔ ہے، نہ حظ، أسۍ کَتہِ حظ کَروس بے قدری، نہ حظ، اَہَن حظ، بے قدری کَتہِ کَرو؟ وۄنۍ حظ اوسُس بہٕ سونٛچان۔ ژٕ بیٚہہ حظ یوکُن، یوکُن۔ ہے، نہ حظ، نہ حظ، ہے، نہ حظ، بیٚہہ ژٕ یوکُن۔ نہ، خۄدایَس پَتھ۔ بیٚہہ حظ یوکُن ژٕ۔ بشارت صٲب اوسُس بہٕ سونٛچان، 10-15 دۄہَن والہٕ ہن بہٕ یہِ اوٗرۍ پانَس سۭتۍ۔ ہے بابا، بہٕ نہ گژھَے نہٕ۔ کیٛازِ گوٚبُر؟ تَتہِ ٲسی پیٚتٕر بٲے، تِمَن سۭتۍ کَرٕ ہا مُلاقات، أتی روزِ ہے یُن گژھُن۔ ژٕ وَن حظ، تِم تھاوَن ہے وَنہِ۔ ییٚلہِ بہٕ ماجہِ زاس، أمۍ سونٛچا، مٲلۍ سونٛچا، تِمو دیُت بہٕ ییٚمِس منٛگتہٕ۔ سُہ اوس، بوزا گوٚبرا، میون چھُنہٕ تَتھ منٛز قصوٗر کِہیٖنۍ۔ سُہ اوس چون مول، سُہ اوس بدبخت۔ سُہ چھُنہٕ مےٚ تہِ پَتہ أزیُک تامَتھ چھُ کَتہِ۔ سُہ چھُ نٮ۪بَر کوٚت تام، کَتھ تام کنٹری منٛز، تٔمۍ سُنٛد چھُنہٕ کانٛہہ اتا پتہ۔ بہٕ چھُسے ژےٚ پیٚتٕر، ژٕ چھُکھ مےٚ پَنُن اولاد۔ ژٕ یہِ تہٕ 10-15 دۄہَن، تَتہِ چھِ پیٚتٕر بٲے، تِمَن سۭتۍ کَرَکھ مُلاقات، بیٚیہِ تھاونہٕ تِم وَنہِ۔ یہِ حظ بشارت صٲب، تُہۍ کیٛاہ وَنان اَتھ بارَس منٛز؟ وَلہٕ حظ وۄنۍ۔ یہِ کھا گوٚبرا؟ ییٚلہِ بہٕ وَنان چھَس، بہٕ حظ سوزَن عٲش کٔرِتھ 5-10 دۄہَن خٲطرٕ، یہِ وَسہِ تور، کینٛہہ نہ چھُ۔ بہٕ نہ حظ چھُس دَپان توٗرۍ رَٹَس بہٕ، 10-15 دۄہَن بیٚیہِ۔ بابا، ییٚلہِ ژٕ وَنان چھُکھ، تیٚلہِ ہا گژھٕ بہٕ۔ ہتا گوٚبُر، بہٕ حظ سوزَن، بہٕ حظ سوزَن، چٲنۍ کَتھ نہ حظ ڈالو نہٕ، اِنشاء اللہ بہٕ حظ سوزَن۔ چلو ٹھیٖک چھُ۔ کینٛہہ نہ چھُنہٕ پَرواے، مہ حظ ہیٚیہِ ٹٮ۪نشَن، ژٕ ٲخٕر چھُس گَرٕ تَتہِ۔ نہ، وۄنۍ کَرٕ بہٕ تیٲری، مےٚ تہِ گوٚو ییٚتہِ وۄنۍ ٹایم۔ وَلہٕ حظ، أسۍ یِمو پَتہٕ دُشوَے، أسۍ یِمو چَکرَس توکُن، پَتہٕ کھالو أسۍ پانسٕے سۭتۍ۔ تیٚلہِ وَسہِ ہا أزی مےٚ سۭتۍ۔ اَہَن حظ، یہِ کیٛاہ بَتہٕ پھوٚلہ کھٮ۪مو تہٕ۔ وۄتھ حظ، تیٚلہِ حظ ٹھیٖک حظ چھُ۔ ٹھیٖک چھُ، اَدٕ حظ، اَدٕ حظ، شبیٖر صٲب، وۄتھ کھیوٚ بَتہٕ۔ گژھ کھیوٚ بَتہ وَتہ۔ بابا، بہٕ نہ گژھٕ ہا نہٕ۔ نیر وۄنۍ چھُے آمُت پیٚتٕر، نیرُن لَگان۔ اَدٕ بابا، نیر۔ نیر میون گوٚبُر، نیر کھےٚ ژٕ بَتہٕ، نیر۔ ہاے خۄداے، کٕم سِتَم کٔرۍ أمِس بَچَس، ہاں؟ مان تہٕ ژٕ یِہُد اَکھ تہِ کَرِ نہٕ تیُتھ کٲنٛسہِ مُسلمانَس۔ کۭتیٛاہ سِتَم کٔرۍمَس نہٕ۔ ہر کُنہِ بٮ۪گارِ لوگُم، کَنہِ مٔزوٗرِ لوگُم، آرَس منٛز لوگُم۔ بہٕ اوسُس دَپان، یہِ ژَلہِ یہِ میٛٲنۍ وَراثت ترٛٲیِتھ کُنہِ اَندَس، مگر آز دیُت مےٚ بٲری تعالیٰ ہَن ہٮ۪س۔ نَتہٕ کۭتیٛاہ سِتَم کٔرۍ مےٚ، أمۍ ترٛوونَس نہٕ بہٕ، پیٚتٕر اوسُس نَتہٕ خوٗن۔ تٔمِس دوٚپُن، بہٕ یِمَے نہٕ ژےٚ سۭتۍ۔ گوٚو، اَتہِ نَس روٚچھ میونُے عزت۔ یہِ تہِ گوٚو لاکھ لاکھ شُکُر۔ پروردگارا، بہٕ کَرَے بہٕ ژےٚ کُن توبہٕ۔ پروردگارا، بہٕ کَرَے بہٕ ژےٚ کُن توبہٕ۔ نیرِ سا خۄدایَس حوالہٕ۔ شبیٖر صٲبا، ہیوٚو مٲلِس اِجازت، نیرو ہا وۄنۍ۔ بابا، بہٕ نیرَے وۄنۍ۔ اَدا نیر میون گوٚبُر، کینٛہہ نہ چھُنہٕ پَرواے۔ وۄنۍ یِمَے 5-6 دۄہ، یِمَے بہٕ پَتہٕ کھالَے بہٕ پانَس سۭتۍ، ہاں؟ ژٕ نہ سا ہیٚزِ نہٕ ٹٮ۪نشَن۔ ہے نہ، بہٕ وَسہٕ اِنشاء اللہ 2-4 دۄہ یِمہٕ بہٕ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے۔ اَدٕ بیٚہہ رۄبَس حوالہٕ، أسۍ نیرو، ہاں؟ چلو، چلو، کھٔسِو گاڑِ، پَتہٕ گژھو گاڑِ۔ خۄدایا، مےٚ چھُنہٕ دِلٕے لَگان وۄنۍ أمِس بغٲر، ہاں؟ بہتر چھُ پانہ نیرے بہٕ گرٕ کُن۔ دوستو، سون ویڈیو بناونُک مقصد اوس خٲلی یِہوٚے، ییٚلہِ کانٛہہ منٛگتہٕ چھُ اَنان کٲنٛسہِ بَچَس، گۄڈٕ چھُ منٛگتہٕ دیُنُے، چھُنہٕ صحیح کِہیٖنۍ۔ وۄنۍ اگر اَنان تہِ چھُ کانٛہہ منٛگتہٕ، پَتہٕ کٔرتَن یِتھ پٲٹھۍ پنٛنٮ۪ن اولادَن سُہ چھُ رَچھان، أمِس منٛگتَس تہِ رٔچھتَن تِتھَے پٲٹھۍ۔ بیٚیہِ دِتَنَس برابر حقوٗق یِم پنٛنٮ۪ن اولادَن چھُ دِوان۔ سون ویٖڈیو بَناونُک مقصد اوس خٲلی یِہوٚے۔ بیٚیہِ اگر تُہۍ اَسہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِو وٕچھان، سٲنۍ چَنل کٔرۍتو سبسکرایب، بیٚیہِ کٔرۍتو اگر فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، سون پیج کٔرۍتو فالو، بیٚیہِ کٔرۍتو زیادٕ کھۄتہٕ زیادٕ یہِ ویٖڈیو شِیر، تہٕ بیٚیہِ وَنَن باقٕے یِم جانوٗ صٲب سٲنۍ۔ دوستو، سون پیج کٔرۍزیو لایِک، شِیر، بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ، بیٚیہِ گٔژھۍزیو نہٕ منٛگتہٕ کٲنٛسے، یِم چھِ ظُلُم کران۔